جناب سید الشہداء مظلوم کربلا حسین ابن علی علیہ الصلوۃ پٔرِو تسٕنٛدِ ناوٕ۔ تِم فرماوان، ییٚمہِ ساتہٕ توجہ تھٲیزیو، کیازِ اختصاراً، مگر یِم کلمات چھِ کینٛہہ ضروٗری تُہنٛدِس خدمتس منٛز عرض کرٕنۍ۔ تِم فرماوان، ییٚمہِ ساتہٕ شبِ عاشورہ ووت، امام حسین علیہ السلام درٛاو خۭمہٕ تھوڑا ہنا دوٗر پہن۔ یُتھُے امام عالی مقام چھُ برونٛہہ کُن پکان، أمِس گٔے پٔتۍ کِنۍ گوشے مبارکن آواز۔ توجہ تھٲیزیو، کیازِ چھُ سانہِ خٲطرٕ چھِ نصیحت واریاہ۔ آواز گٔیَس، سید الشہداء علیہ السلام پھیوٗر، ہے کُس ہا چھُ؟ یہِ آو برونٛہہ کُن، یہِ اوس نافع بن ہلال۔ سلام کرُن پننِس آقس۔ السلام علیک یا آقا۔ وعلیکم السلام۔ نافع، ژٕ کیٛازِ مےٚ پتہٕ پتہٕ پکان؟ دوٚپنَس، آقا، بہٕ ہا چھُس کھوژان، یِم چھِ تیٖتیٛاہ شقی عمر سعد سُنٛد لشکر، یِم گٔژھۍ نہٕ ژےٚ پٮ۪ٹھ حملہٕ کرٕنۍ۔ توے درٛاس۔ امامن کوٚرُس دعا۔ دوٚپنَس، خدا دِنَے جزا۔ دوٚپنَس، وَلہٕ وۄنۍ یُکُن۔ توجہ تھٲیزیو، ترٛوونَس دستِ امامت بٕتھِس پٮ۪ٹھ۔ ہوونَس پگہُک سٲلِم منظر۔ کربلاہَس منٛز روزِ عاشورہ کیٛاہ سپُد، کتٮ۪تھ پیٚیہِ جناب عباس علیہ السلام، کتٮ۪تھ پیٚیہِ جناب قاسم، تمام جایہِ ہایہِ امام حسین، حتیٰ پنٕنۍ جاے تہِ ہٲوٕس۔ امہِ پتہٕ ووٚننس، نافع، ژٕ ہا چھُکھ شہیدن منٛز۔ واقعاً اگر یہِ کلام تگم واتناوُن، حقِ خطبہ جمعہ گژھِ ادا۔ دوٚپنس، نافع، ژٕ تہِ ہا چھُکھ شہیدن منٛز، ژےٚ چھے سرٹیفکیٹ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد فرزند چھُے ژےٚ دِوان گوٲہی، اشہد انک، بہٕ چھُس گوٲہی دِوان، ژٕ چھُکھ پگاہ شہیدن منٛز۔ مگر اکھ کتھ تھٲیزِ یاد۔ آقا، کیٛاہ چھُم تھاوُن یاد؟ دوٚپنس، اگر کٲنٛسہِ ہُنٛد حق اوسُے گردنہِ پٮ۪ٹھ، بہٕ شفیع محشر، سید الشہداء، بہٕ تہِ نہ ہٮ۪کَے نہٕ شفاعت کٔرِتھ۔